پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز ٲسۍ بھارتی قٲبض فوجس کٲشرٮ۪ن ہٕنٛزِ نسل کشی باپتھ گۄڈے حدرس خصوٗصی اختیارات دِنہٕ آمٕتۍ۔ تاہم، نریندر مودی حکوٗمتہٕ کہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ، ییٚتہِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز 10 لچھ قٲبض فوجہِ تعینٲتی کِنۍ عملن بھارتی فوجی راج نٲفذ کرنہٕ آو، تتہِ چھِ بھارتی قٲبض فوج کٲشرٮ۪ن انتقٲمی کاروٲیی رٔنٛگۍ حیٖلن بہانن تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ بھارتی قٲبض فوجُک لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ لوٗٹھ مار کرُن، لُکن ہٕنٛدٮ۪ن گرن ہٕنٛدۍ دارِ بر پھٕٹراوٕنۍ، عفت مآب کٲشرٮ۪ن خواتیٖنن سۭتۍ دست درٲزی کرٕنۍ، ییٚتہِ بھارتی قٲبض فوجُک مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز اکھ معموٗل بنیومُت چھُ۔ تتہِ چھِ بھارتی قٲبض فوج کٲشرٮ۪ن حریت پسند نوجوانن رٹنہٕ پتہٕ فرضی جھڑپن تہٕ انکاونٹرن دوران مُجٲہِد یا مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ حاجہِ سٮ۪ٹھاہ بے دردی سان شہید کران۔ پتہٕ چھِنہٕ شہید کرنہٕ آمتٮ۪ن یِمن بے گُناہ کٲشرٮ۪ن ہٕنٛدۍ جسدِ خاکی تٲنۍ تِہنٛدٮ۪ن گرِکٮ۪ن اَوٕ موٗجوٗب دِنہٕ یِوان، تِکیازِ لچھِ بٔدۍ لُکھ چھِ شہیدن ہٕنٛدٮ۪ن جنازن منٛز شرکت کٔرِتھ شہیدن سۭتۍ پننہِ وابستگی ہُنٛد اظہار کران۔ پٔتمٮ۪ن 30-32 ؤرین دوران آیہِ ساسہٕ بٔدۍ کٲشِرۍ گرفتار کرنہٕ پتہٕ اکہِ علاقہٕ منٛز نِتھ دوٚیمٮ۪ن علاقن منٛز فرضی جھڑپن تہٕ انکاونٹرن منٛز شہید کرنہٕ۔ بھارتی فوجن کوٚر بیٛاکھ اکھ نوجوان وِجبرارِ علاقس منٛز فرضی جھڑپہِ دوران شہید۔ بھارتی قٲبض فوج چھُ خوف و ہراسُک ماحول پٲدٕ کرنس سۭتۍ سۭتۍ نقد انعام، آؤٹ آف ٹرن پروموشن تہٕ گیلنٹری ایوارڈ حٲصِل کرنہٕ باپتھ بے گُناہ کٲشرٮ۪ن نوجوانن رٹنہٕ پتہٕ خطرناک اُگروٲدۍ، مِلٹنٹ تہٕ در انداز قرار دِتھ فرضی جھڑپن ہٕنٛدۍ بہانہٕ شہید کران۔ عالمی برادری تہٕ خاص کر انسٲنی حقوٗقن ہٕنٛزن عالمی تنظیٖمن پزِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕچ ریاستی دہشت گردی تہٕ کٲشرٮ۪ن نوجوانن ہٕنٛز بھارتی فوج کہِ دٔسۍ غمناک شہادتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔